جادت بعطاء تسقينا، أقبلت فأزهرت الدنيا والبشر. السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. یُس زن اَسہِ سلسلہٕ چھُ چلان العقیدہ دروسن ہُنٛد، یتھ اندر وٕچھو أسۍ آز سوال نمبر 34، یتھ اندر اللہ تعالیٰ کینٛژن چیٖزن ہُنٛد ذِکر کوٚر یتھ کِتابہِ اندر، یُس زن مؤلفن جمع چھِ کٔرمٕتۍ رۄب سٕنٛدۍ کینٛہہ کلام یا کینٛہہ مسائل۔ یِمن اندر چھُ اکھ مسلہٕ یہِ کہِ کس چیز کا طواف کرنا جائز ہے، یعنی کہِ کمہِ چیٖزُک ہٮ۪کو أسۍ طواف کٔرِتھ۔ امہِ سوالُک اننُک مقصد کیٛاہ چھُ؟ أسۍ چھِ وٕچھان کہِ کینٛہہ انسان یِم زن طواف چھِ آسان کران تِمن جاین یُس نہٕ اَسہِ شریعتن ہیٚچھنو کِہیٖنۍ، اور ییٚمیُک طواف کرنُک حُکُم اوس اور ییٚمیُک نہٕ کرنُک حُکُم اوس کِہیٖنۍ، أسۍ چھِ تَتھ بجایہِ تَمہِ طواف کران۔ اکھ گٔے، ییٚمیُک حُکُم اوس، تَمیُک اوس نہٕ کانٛہہ یعنی کہِ شک کِہیٖنۍ، مگر ییٚمیُک نہٕ حُکُم اوس، یعنی مثال کے طور پر کُنہِ جایہِ چھُ کانٛہہ مزار آسان، تَتھ اندر چھُ کانٛہہ رۄب سُنٛد نیک بنٛدٕ آسان دفن، اور اَتہِ چھُ آسان پتہٕ تٔمِس تھوٚمُت تَتہِ بنٲیِتھ سۄ عمارت، اور پتہٕ چھِ أسۍ تَتھ طواف کران۔ یا یہِ چھُ بالکل اسلامس اندر چھُنہٕ جٲیز کِہیٖنۍ۔ طواف چھُ عبادت، اور طواف یی صرف کرنہٕ رۄب سٕنٛدِس گرس، یعنی کہِ یَتھ أسۍ وَنان چھِ خانہ کعبہ، بیت اللہ، ییٚمیُک حُکُم تہِ قرآنن اَسہِ سورہ حجس اندر، ییٚتہِ چھُ تِمو لیوٗکھمُت آیت نمبر 39، یہِ چھُنہٕ 39 کینٛہہ، یہِ چھُ آیت نمبر 29، 29۔ اللہ تعالیٰ چھُ فرمان کہِ "وليطوفوا بالبيت العتيق"، یعنی کہِ یِمن پزِ یِم کرن طواف کمیُک، یعنی قدیٖم گرُک، یُس زن رۄب سُنٛد گرٕ چھُ، مگر قدیٖم برونٛٹھ۔ اور یہِ چھِ اَسہِ پَیی کہِ ابراہیم علیہ الصلوۃ والسلام اَمِچ بُنیاد ترٲومٕژ پننِس فرزندس سۭتۍ۔ مگر اگر أسۍ وٕچھو کہِ رۄبن کوٚر بیان کہِ تُہۍ کٔرِو سا طواف اَمی گرُک۔ گوٚو، طوافُک حُکُم آو اَسہِ کرنہٕ، تُہۍ کٔرِو طواف، مگر طواف کٔرِو کمیُک؟ رۄب سٕنٛدِ اَمہِ گرُک طواف۔ حدیثس اندر چھُ رسول اللہ صلی اللہ علیہ وسلم فرمان کہِ "من طاف بالبيت وصلى"، ییٚمۍ طواف کوٚر رۄب سٕنٛدِس گرس، "وصلى"، اور پٔرٕن نٮ۪ماز، کۭژاہ؟ "ركعتين"، زٕ رکعت نٮ۪ماز۔ طواف کوٚرُن، اور اَمہِ پتہٕ پرِ زٕ رکعت نٮ۪ماز رۄب سٕنٛدِ رضا خٲطرٕ، اللہ تعالیٰ سٕنٛدِ خٲطرٕ، زٕ رکعت نٮ۪ماز پٔرِتھ، طواف کٔرِنۍ کرنہٕ پتہٕ، "كان كعتق رقبة"۔ فرماونہٕ آو کہِ زن تہِ کوٚر أمۍ، یعنی کہِ اکھ گردن آزاد، اکھ غلام آزاد۔ گوٚو، یہِ چھُ فضیلت۔ گوٚو، یِم چیٖزس فضیلت اَسہِ قرآنس تہٕ حدیثس اندر موٗجوٗد آسہِ، أسۍ کرو تَمہِ چیٖزس فضیلتٕے بیان۔ اور اتٮ۪ن آو اَسہِ صراحتاً وننہٕ کہِ ییٚمۍ شخصن کیٛاہ کوٚر، اکھ کوٚرُن طواف اور اَمہِ پتہٕ پرِن نٮ۪ماز، نٮ۪ماز اگر جورا پرِن، فرمووُن زن صحیح ابن ماجہس اندر، زن تہِ کیٛاہ کوٚرُکھ، زن تہِ کوٚرُکھ، "كعتق رقبة"، زن تہِ کوٚرُکھ اکھ غلام آزاد، اکھ گردن آزاد۔ گوٚو، یہِ چھُ فضیلت۔ گوٚو، یہِ فضیلت ہیٚکہِ نہٕ اَسہِ بیٚیہِ کُنہِ جایہِ حٲصِل گٔژھِتھ کِہیٖنۍ۔ اور یہِ ثواب تہٕ اجر ہیٚکہِ نہٕ، تَتہِ چھُ اُلٹہٕ گۄناہ۔ تو یہِ چھُ تھاوُن خیال کہِ طواف ہٮ۪کو أسۍ کٔرِتھ خٲلی رۄب سٕنٛدِس گرس، اَمہِ ورٲے ہٮ۪کو نہٕ أسۍ بیٚیہِ کُنہِ طواف کٔرِتھ کِہیٖنۍ۔ اور دوٚیِم، کیا کوئی غیب کی باتیں جانتا ہے؟ کیٛاہ سا کانٛہہ چھا زانان غیبُک علم؟ یعنی کہِ سُہ علم یُس رۄبَس نِش چھُ۔ مثال کہِ أسۍ دَپو کہِ کانٛہہ زانہِ صُبحَس کیٛاہ گژھِ، کانٛہہ زانہِ آز پَتہٕ ؤری کیٛاہ گژھِ، یہِ چھا کٲنٛسہِ پَتہ؟ اور اَمیُک جواب کیٛاہ چھُ؟ اللہ تعالیٰ ہَس وَرٲے چھُنہٕ کٲنٛسی غیبُک علم۔ اگر غیب زانُن چھُ کانٛہہ، سُہ چھُ زانان خٲلی اللہ تعالیٰ۔ سورہ نمل، آیت نمبر 65، رۄب فرماوان، "قل لا يعلم من في السماوات والأرض الغيب إلا الله"۔ تُہۍ ؤنِو یِمن، یا رسول اللہ صلی اللہ علیہ وسلم، "لا يعلم"، کٕہٕنۍ چھُنہٕ زانان، "من في السماوات والأرض الغيب إلا الله"، کانٛہہ چھُنہٕ زانان کہِ آسمانن تہٕ زٔمیٖنن اندر یُس تہِ غٲبٕچ کانٛہہ خبر چھُ، سُہ چھُنہٕ رۄبس ورٲے کٕہٕنۍ زانان۔ یعنی کہِ آسمان و زمین والوں میں سے اللہ کے سوا کوئی غیب نہیں جانتا۔ چاہے یِم آسمانس اندر چھا بسان، چاہے زٔمیٖنس اندر چھا بسان، یُس چھُ تہٕ سُہ، یِمو منٛز چھُنہٕ کٕہٕنۍ زانان غیبٕچ خبر سوائے الا اللہ، اللہ تعالیٰ۔ گوٚو، غیبٕچ خبر چھِ زانان کُس؟ خٲلی رۄبِ کائنات۔ یہِ چھُ تھاوُن خیال۔ یہِ چھُ قرآنس منٛز اللہ تعالیٰ فرمان۔ گوٚو، اگر وۄنۍ اَسہِ یہِ صفت بیٚیہِ کٲنٛسہِ دیُت، یہِ چھُ رۄب سٕنٛز اکھ صفت۔ یعنی کہِ غیب کیٛاہ چھُ؟ یہِ چھُ رۄب سٕنٛز صفاتو اندر اکھ صفت۔ گوٚو، یہِ صفت چھُ خٲلص اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یہِ ما ہٮ۪کو أسۍ بیٚیہِ کٲنٛسہِ دِتھ کِہیٖنۍ۔ یہِ چھُ صفت دیُن، یہِ صفت چھُ اللہ تعالیٰ ہس۔ یعنی کہِ رۄب چھُ زانان غیب۔ وعنده، بیٚیِس آیتس منٛز سورہ الانعامس اندر، اور فرموو کہِ وعنده مفاتيح الغيب، أمۍ سٕے نِش ہسا چھِ، یعنی کہِ غٲب چہِ کۄنٛزٕ۔ اللہ تعالیٰ ہس نِش کیٛاہ چھِ؟ غٲب چہِ کۄنٛزٕ، مفاتيح الغيب۔ مفتاح، یُس عربی لغتس اندر پڑیو، مفتاح گٔے کۄنٛز۔ اور یِتھے پٲٹھۍ مفاتيح گٔے واریاہ کۄنٛزٕ۔ غیب لا يعلمها، اور کٕہٕنۍ چھُنہٕ زانان، الا هو، یعنی کہِ یِم غٲب چہِ کۄنٛزٕ کُس چھُ زانان؟ اللہ تعالیٰ۔ گوٚو، اللہ تعالیٰ ہس ورٲے چھنہٕ یِم غٲب چہِ کۄنٛزٕ کٲنٛسی پتہ۔ سوائے أسۍ ونو ییٖژ ہن کہِ یِم سٲنۍ انبیاء کرام ٲسۍ، یِمن اللہ تعالیٰ ہن یوٗتاہ علم کوٚر عطا، یہِ چھِ تیوٗتاہ زانان۔ مگر یہِ ما گوٚو غٲب؟ یعنی کہِ غٲب گوٚو کہِ پگاہ کیٛاہ گژھِ، یہِ چھَنہٕ کٲنٛسہِ پَیی۔ اور وۄنۍ اگر اَسہِ یہِ آو دِنہٕ وَننہٕ کہِ پگاہ گژھِ یِتھ پٲٹھۍ گژھن پگاہ یِم چیٖز، گوٚو یہِ روٗد نہٕ پَتہٕ غٲب کِہیٖنۍ۔ یِتھَے پٲٹھۍ وۄنۍ کَرو أسۍ کٲم، أسۍ دَپو ہے ؤتھِو سا أسۍ گژھو، بہٕ دَپہٕ وۄنۍ تۄہہِ، بہٕ دَپہو ہے ؤتھِو سا مےٚ سۭتۍ تُہۍ، مگر تُہۍ چھُو نہٕ پَیی اَسہِ کوٚت چھُ گژھُن۔ تُہۍ درٛایوٕ مےٚ سۭتۍ، مگر یہِ چھَنہٕ تۄہہِ پَے کہِ گژھُن کوٚت چھُ۔ مگر گوٚو یہِ کیٛاہ روٗد؟ یہِ روٗد نا غٲب۔ گوٚو وۄنۍ یہِ چھِ مے یوت پَے بہٕ کوٚت نِمہو تُہۍ، مگر تۄہہِ چھُو نہٕ پَتہ کِہیٖنۍ۔ وۄنۍ اگر تۄہہِ بہٕ وَنہو، أسۍ ہسا گژھو فلٲنۍ جایہِ، فلٲنۍ پارکہِ منٛز، فِستٲنۍ جایہِ چھِ اَسہِ کٲم، فلٲنۍ جایہِ چھُ اَسہِ گژھُن، گوٚو یہِ کیٛاہ؟ یہِ روٗد نہٕ پَتہٕ کھٔٹِتھ، یہِ روٗد ظٲہِر۔ گوٚو یِہوٚے انبیاء کرام، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن تِمن علم دیُت، سُہ ما روٗد پَتہٕ غٲب کِہیٖنۍ، سُہ روٗد پَتہٕ ظٲہِر۔ یعنی یوٗتاہ تِمن اللہ تعالیٰ ہن دیُت، یا عطٲیی کوٚرنکھ عطا، سُہ اوس بدل معاملہٕ۔ عائشہ رضی اللہ عنہا فرماوان کہِ ومن حدثك، اور یُس یہِ کلام کرِ، یُس تۄہہِ منٛز یُس یہِ وَنہِ، انه يعلم الغيب فقد كذب، کہِ محمد صلی اللہ علیہ وسلم چھِ غٲب چہِ خبرٕ زانان۔ وٕچھ، صراحتاً چھُ صحیح بخاریَس اندر، صحیح بخاریَس اندر حدیث نمبر 7386۔ حضرت عائشہ رضی اللہ عنہا فرماوان کہِ ومن حدثك، یُس تۄہہِ منٛز یہِ کتھ وَنہِ، انه يعلم الغيب فقد كذب، رسول اللہ صلی اللہ علیہ وسلم چھُ غٲبٕچ خبر زانان، تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ووٚن اَپُز۔ یعنی کہِ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ گوٚنٛڈ اَپُز کٔمِس سۭتۍ؟ رسول اکرم صلی اللہ علیہ وسلم۔ رسول صلی اللہ علیہ وسلم چھُ غٲبٕچ خبر زانان کِہیٖنۍ، کیٛازِ کہِ ییٚتٮ۪ن چھُ حدیث اندر موٗجوٗد۔ وهو يقول، کیٛازِ اللہ تعالیٰ کیٛاہ چھُ فرمان؟ لا يعلم الغيب الا اللہ۔ کٕہٕنۍ چھُنہٕ زانان غٲبٕچ خبر سوائے حضرت اللہ۔ گوٚو ییٚتٮ۪س آو اَسہِ سمجھ کہِ یِمن اِنسانن ہُنٛد یہِ عقیٖدٕ چھُ، غیبٕچ خبر چھُ زانان رۄبَس ورٲے بیٚیہِ کٲنٛسہِ، گوٚو تِمن پزِ یِمن چیٖزن ہُنٛد مُطالعہ کرُن۔ گۄڈٕنیُکُے، قل لا يعلم من في السماوات والارض، کٕہٕنۍ چھُنہٕ زانان، چاہے زٔمیٖنَس اندر چھُ، آسمانَس اندر چھُ، الغيب الا اللہ، غٲبٕچ خبر سوائے حضرت اللہ، وعنده مفاتيح الغيب، اللہ تعالیٰ ہَس نِش ہسا چھِ غٲبن ہٕنٛز، یعنی کۄنٛزٕ، لا يعلمها الا هو، اور یِم چھُنہٕ کٕہٕنۍ زانان سوائے رب جلیل۔ یِتھے پٲٹھۍ حضرت عائشہ رضی اللہ عنہا فرمان، ومن حدثك انه يعلم الغيب فقد كذب، اور یُس یہِ وَنہِ کہِ رسول صلی اللہ علیہ وسلم چھُ زانان علم غیب، تٔمۍ ووٚن اَپُز، غلط ووٚنُن، وهو يقول لا يعلم الغيب الا الله، تِکیٛازِ رۄب چھُ فرماوان کہِ اللہ تعالیٰ چھُنہٕ کٕہٕنۍ غٲب زانان وول۔ سوال نمبر 36۔ سوال نمبر 36۔ کاہن نجومی کون ہوتے ہیں؟ یعنی کاہن کم گٔے، نجومی کم گٔے، اور ان کے پاس جانا اور ان کی بات کی تصدیق کرنے کا کیا حکم ہے؟ دَپان یِمن نِش گژھُن، یِمن نِش گژھُن اور یِمن نِش یِہنٛزِ کتھِ پتہٕ تصدیٖق تہِ کرُن۔ ٹھیٖک چھا؟ اکھ گوٚو گژھُن، بیٛاکھ گوٚو یِہنٛزِ کتھِ تصدیٖق کرُن۔ امیُک کیٛاہ حُکم چھُ؟ جواب چھُ، جو مستقبل کی بات، جو مستقبل کی یا غیبی خبریں دینے کے دعویٰ کرتے ہیں، جسے صرف اللہ تعالیٰ جانتا ہے، لہٰذا ایسے لوگوں کے پاس جانا حرام ہے اور ان کی باتوں کی تصدیق کرنا شرک ہے۔ تو کاہن نجومی کم چھِ؟ یعنی یِم دعویٰ چھِ کران، یِمن نِش چھُنہٕ آسان غٲبٕچ خبر، یِم چھِ دعویٰ کران۔ یِم چھِ دعویٰ کران کہِ یِم چھِ، یعنی شیطٲنی عملہٕ، شیطٲنی یہِ ہسا یہِ چیٖز کٔرِتھ دعویٰ کران، أسۍ ہسا چھُ زانان کیٛاہ گژھِ یا تُہنٛدِس تقدیٖرس اندر کیٛاہ چھُ لیکھِتھ، باقٕے چیٖز۔ نعوذ باللہ، یہِ چھِ سورُے زانان۔ اور فرمان کہِ یِمن نِش گژھُن چھُ حرام اور یِمن پٮ۪ٹھ تصدیٖق کرٕنۍ۔ کانٛہہ چھُنہ وَنان، ہے، بہٕ گوٚژھ فلٲنۍ جایہِ، سُہ چھُ زبردست، سُہ چھُ وَنان ژےٚ سۭتۍ کٕم کٕم معاملہٕ چھِ۔ اور پَتہٕ چھُ سُہ ہُتہِ ہُم چیٖز دِوان، چٲنِس تقدیٖرَس منٛز کیٛاہ چھُ لیکھِتھ، ژےٚ چھُے فلٲنۍ سۭتۍ نکاح کَرُن، یہِ گژھِ ہا ٹھیٖک، نہ گژھِ ہا ٹھیٖک۔ گوٚو یُس تمام چھُ أسۍ یہِ تمام ؤنِتھ، یہِ چھُ أمِس تصدیٖق تہِ کران۔ گوٚو ییٚمہِ ساتہٕ یہِ دَپان، یہِ أمۍ سٕنٛز تصدیٖق چھُ کران، گوٚو تصدیٖق کرنُک مطلب کیٛاہ گوٚو؟ یہِ چھُ دَپان، یہِ چھُ پٔزِس پٮ۪ٹھ، یہِ چھُ حقس پٮ۪ٹھ۔ گوٚو فرمووُکھ، یہِ چھُ حرام، یہِ چھُ شرک کران۔ اور یہِ دعویٰ کرن وول، یہِ چھُ دوٚیہِ لحاظ کُفر کران۔ یہِ دعویٰ کرن وول کیٛاہ چھُ؟ یہ دعویٰ دو لحاظ سے کفر ہے۔ یہِ دعویٰ کیٛاہ چھُ؟ یہِ چھُ دوٚیہِ لحاظ کُفر۔ اکھ گوٚو، یعنی کہِ اللہ رۄب سٕنٛدِس صفت، یُس زن علمِ غیب چھُ، وُنۍ اوسُس ونان، امیُک، یعنی یہِ زن علمِ غیب چھُ، اتھ اندر چھُ یہِ شرک کران، یعنی یہِ چھُ رۄب سٕنٛز صفت، یعنی اسماء و صفاتن اندر رۄب سٕنٛز صفت چھُ، سُہ چھُ عالم الغیب۔ گوٚو، فرمو اللہ تعالیٰ ہن، قل، یِمن ؤنِو یا رسول اللہ، لا یعلم، کٕہٕنۍ چھُنہٕ زانان، من فی السماوات والارض الغیب الا اللہ، یعنی کہِ یُس تہِ آسمانس تہٕ زٔمیٖنس اندر روزان چھُ، یِمن منٛز چھُنہٕ کٕہٕنۍ زانان کہِ پگاہ کیٛاہ بنہِ، یعنی غٲب کیٛاہ چھُ، غٲب چہِ خبرٕ سوائے اللہ تعالیٰ۔ گوٚو یہِ کیٛاہ چھُ؟ گۄڈٕنیُک کُفر چھُ یہِ کران کہِ یہِ چھُ رۄب سٕنٛدِس اتھ صفتس انکار کران۔ رۄب سٕنٛدۍ یِم صفات چھِ، یہِ چھُ اتھ انکار کران۔ اور دوٚیِم چیٖز، یہِ چھُ شیطٲنی عمل۔ یہِ چھُ شیطٲنی عمل۔ تِکیٛازِ کہِ یہِ چھُ، یِم چیٖز چھِ، یِم چھِ أمِس شیطان واتناوان۔ أمِس تام چھِ واتان یِم شیطان۔ اور شیطان ییٚمہِ ساتہٕ أمِس یِم خبرٕ چھِ دِوان، مثال کے طور پر، وٕنۍ چھُ کانٛہہ اِنسان، أمِس چھُ دَپان، ہے، مےٚ ہسا چھُ کمٲومٕژ فلٲنۍ جِن، فِستٲنۍ، کیٛاہ تام بَلاے، خباثت۔ اور اَمہِ پَتہٕ کیٛاہ چھُ کران کٲم؟ اَمہِ پَتہٕ چھُ دَپان، مےٚ ہسا چھُ پَتہ لگان۔ یہِ کیٛاہ چھُ؟ یہِ چھُ أمِس شیطان مدد آسان کران اَتھ سلسلس اندر۔ اور یہِ چھُ أمۍ سُنٛد، یہِ کیٛاہ چھُ؟ یہِ چھُ شیطٲنی عمل کران۔ دوٚیِم غلطی چھِ أمِس یہِ آسان۔ تِکیٛازِ اللہ تعالیٰ فرموو، وَإِنَّ الشَّيَاطِينَ لَيُوحُونَ إِلَىٰ أَوْلِيَائِهِمْ۔ تِکیٛازِ اور شیطان اپنے دوست کے دلوں میں باتیں ڈالتے ہیں۔ یِمے شیطان، یِم چھِ یِمن دِلن اندر یعنی یِم کتھٕ تراوان، یا یِہنٛدٮ۪ن دِلن اندر چھِ یِم وسوسہٕ تراوان، یا یِہنٛدٮ۪ن دِلن اندر چھِ یِم یِمن ونان، فلٲنۍ چیٖز چھُ، فِستٲنۍ چیٖز چھُ، یا ییٚلہِ یِمن کینٛہہ تہِ آسہِ، کانٛہہ سۄ بُرٕ عمل کرٕنۍ، اور تتھ اندر چھِ یِم یِوان یِم چیٖز کرناوان۔ گوٚو، یہِ چھُ شیطٲنی عمل، اور بیٚیہِ چھِ یِمن پٮ۪وان پتہٕ واریاہ زیادٕ اتھ اندر یعنی بے حرمتی کرٕنۍ اسلامس، قرآنس، یہِ کماونہٕ خٲطرٕ یِم مٔکٕرۍ چیٖز۔ رۄب دِیِن یِمو چیٖزو نِش نجات۔ گوٚو، یہِ چھُ شیطٲنی عمل کٔرِتھ آسان أکِس اِنسانس، اور اَمہِ پتہٕ چھُ پتہٕ دعویٰ کران، بہٕ چھُسو فلٲنۍ چیٖز زانان، فِستٲنۍ چیٖز زانان، مےٚ چھُ ہُتہِ پتہ، ییٚتہِ پتہ، یہِ چھِ آسان سٲرٕے شیطٲنی خباثت یِمن اِنسانن ہٕنٛز۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ، من اتی کاہنا، یُس ہسا آو، یعنی کہِ أمِس کاہِنس نِش، او عرافا، یا یِتھے پٲٹھۍ نجومیس نِش آو، کاہِنس نِش، نجومیس نِش، فصدقہ بما یقول، اور پتہٕ کیٛاہ کٔرِن؟ پتہٕ کٔرِن أمۍ سٕنٛدٮ۪ن کتھن تصدیٖق، یعنی کہِ تصدیٖق کٔرٕن، یہِ کیٛاہ سا کران چھُ کُفر، شرک، یہِ کیٛاہ سا ونان چھُ، تتھ کٔرٕن تصدیٖق۔ فقد کفر بما انزل علی محمد صلی اللہ علیہ وسلم۔ تہٕ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس شریعتس انکار۔ یعنی کہِ یُس شریعت اوس رسول اللہ صلی اللہ علیہ وسلم، فقد کفر، أمۍ کوٚر کُفر، بما انزل، یہِ کیٛاہ سا نٲزِل گوٚو، علی محمد صلی اللہ علیہ وسلم، یعنی رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ سا نٲزِل گوٚو، تتھ کوٚر أمۍ انکار۔ کتھ چیٖزس؟ یعنی کہِ أمۍ کوٚر تصدیٖق رۄب ترٲیِتھ، محمد ترٲیِتھ، بیٚیہِ کٲنٛسہِ اِنسانس صلی اللہ علیہ وسلم، بیٚیہِ کٲنٛسہِ اِنسانس یُس زن امیُک علم اوس نہٕ تھاوان کِہیٖنۍ۔ گوٚو، یہِ چھُ خطرناک معاملہٕ، تہٕ رۄب دِیِن اَمہِ نِش نجات۔ گوٚو، یِم چیٖز، یعنی کاہِنن نِش گژھُن، نجوٗمین نِش گژھُن، أزکہِ اصطلاحس اندر تٔمِس پیٖرس نِش گژھُن، یُس زن شیطانی، أمِس اندر آسن یِم صفات، اور پتہٕ چھِ أسۍ دپان، یِم چھِ فلٲنۍ چیٖز ونان، فِستٲنۍ چیٖز ونان، یہِ چھُ سورُے آسان اپُز، اتھ اندر چھُنہٕ کٕہٕنۍ حقیٖقت آسان۔ ہاں، کانٛہہ بُزرگ ہیٚکہِ ٲسِتھ، أمِس بُزرگس ونو أسۍ، سانہِ خٲطرٕ کر دُعا، ژٕ چھُکھ نیک کوٚرمُت اللہ تعالیٰ ہن۔ یا یِتھے پٲٹھۍ کُنہِ ساتہٕ پانہٕ آسہِ نہٕ أمِس علم دم کرُن یا رُقیہ کرُن کِہیٖنۍ، یہِ کرناوِ کٲنٛسہِ نیک اِنسانس سۭتۍ، یِم زن آمٕتۍ چھِ اَسہِ، مگر تِمے چیٖز یِم زن ثٲبت شُدہ چھِ۔ اور پتہٕ وَنہِ کانٛہہ، بہٕ چھُس سُہ تہِ زانان، ژےٚ سۭتۍ ہسا چھُ یہِ معاملہٕ گژھن وول۔ پتہٕ وَنہِ کانٛہہ أمِس، ہے، ژےٚ ہسا چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چیٖز، یِنہٕ وٲلِس وقتس اندر ہسا گژھی ژےٚ اللہ تعالیٰ بچٲوِن یہِ حٲدثہٕ، اگر ہسا ژٕ وۄنۍ یہِ کٲم کرکھ، ژٕ بچکھ امہِ نِش۔ گوٚو، یہِ چھُ سورُے اپُز، سورُے ڈونٛگ۔ اور رۄب دِیِن یِمو چیٖزو نِش نجات۔ گوٚو، یِم ترٛےٚ سوالات پٔرۍ اَسہِ آز۔ اکھ گوٚو کہِ طواف کرُن، یہِ چھُ خٲلی بیت اللہس، ییٚمیُک حُکم رۄبن دیُت۔ بیٚیہِ یِتھے پٲٹھۍ یہِ عقیٖدٕ تھاوُن، رۄبس ورٲے چھُنہٕ کٕہٕنۍ عالم الغیب، اگر زانان چھُ غٲب چہِ خبرٕ، سُہ چھُ زانان خٲلی اللہ تعالیٰ۔ گوٚو، اگر امہِ ورٲے أسۍ بیٚیہِ تھاوو یہِ خیال کہِ بیٚیہِ کانٛہہ چھُ زانان، گوٚو، یہِ تہِ چھُ شرک۔ یِتھے پٲٹھۍ کاہِن، نجوٗمی، یِمن نِش گژھُن، یِمن تصدیٖق کرٕنۍ، یہِ تہِ چھُ کُفرس تام واتناوان۔ رۄب دِیِن اَسہِ نجات یِمو چیٖزو نِش، اور اللہ تعالیٰ بچٲیِن اَسہِ شرکہٕ نِش، اَسہِ دِیِن توحیٖدس پٮ۪ٹھٕے موت، اور توحیٖدس پٮ۪ٹھ دِیِن ہمیشہِ پکنُک توفیٖق۔ أقول هذا، أستغفر الله لي ولكم، وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.